أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم قال رسول الله صلى الله عليه وآله وسلم إن الحسين مصباح الهدى وسفينة النجاة. السلام عليكم ورحمة الله وبركاته. उम्मीद करान ज़ तुई तमाम अज़ीज़ान से इंशाअल्लाह बखैर व आफियत सान तो अय्याम अज़ा चलान अय्याम मुहर्रम चलान तो तहदिस खदमतस मज तसलियत व ताज़ियत पेश करान तो बे एक लट खुदा सुंद लाख लाख शुक्र करान अदा बे एक लट दितुन तौफीक तहदिस खदमतस मज हाजिर गसनुक यिथकन मे तहदिस खदमतस मज रसूलुल्लाह सल्लल्लाहु अलैहि व आलिहि वसल्लम सुंद यह हदीस मुबारक पेश कर यत मज तिम फरमावान छ इन्नल हुसैन मिस्बाहुल हुदा व सफीनतुन नजाह, यानी इमाम हुसैन अलैहिस्सलाम छ हिदायतुक अख सोंग अख शमा छ व सफीनतुन नजाह, यानी नजातिश किश्ती अख। इमाम हुसैन अलैहिस्सलाम छ हिदायतुक अख शमा अख सोंग तो युस नजातिश किश्ती छ युस अत शमा सत मुतमस्सलिक रोज, यानी युस शमा सत जुड़ित रोज सह गस न जहन त छत तो युस अत नाई मजन सवार गस युस अत युस जन किश्ती छ यह नाव छ नजात युस अत मजन सवार गस सह गस न जहन त डूबन सह कहें। उम्मीद छ तुम आसो रात वीडियो वुचमुत, अगर तुम सह आसन वुचमुत तो डिस्क्रिप्शनस मज सह लिंक मौजूद, तुम वुचो सह वीडियो तो तथ मज कह गलती गमस यानी वनस मज या वो इतकन कह अजीज़ो कोर सवाल दोहे तुम कथ वन मज तथ मज इंशाल्लाह इमन कथन हुंद बह वन कम सवाल आसन तिमन सवालन हुंद इंशाल्लाह जवाब दिन कोशिश करो आज ज़रूरी तो बे यमिस बारस मज वीडियोस बनावन आमुत तो अजुक वीडियो तक कर तिमन तानत वातनजो, यानी मेन मुराद इशफाक आवा सब तो तिमन तान त वातनजो यह वीडियो ज़रूर युस जन अजुक वीडियो तो तुम सारे गुजारिश अजुक वीडियो वुचो इंशाल्लाह ٲखरस तान ज़रूरी ताकि कन्फ्यूजन गस कंस हंदिस दिमागस मज रोजन इंशाल्लाह कहें। इमो अजीज़ो फरमोत जे इन्नल हुसैन मिस्बाहुल हुदा व सफीनतुन नजाह, यानी इमाम हुसैन अलैहिस्सलाम ये मे तुंदिस खदमत मज गोडनेथै अर्ज कोर तिमो त वोन यिथकन इमाम हुसैन अलैहिस्सलाम नजात किश्ती कह त गुनाहगार वनो यम तमाम गुनाह आसन करमित यम वरिया गुनाह आसन करमित तमिस हेको वन षम योर षम गस अत किश्ती मज शामिल कह तमिस त पज युन अत किश्ती मज तमिस पज अत नाय मजन सवार गसन। युस जन यह नवा खान इशफाक आवा सब तो वरिया मेहचर मतलब यहज आवाज मज वरिया खूबसूरत आवाज मज नवा वनान चाहे मे बाकन सत यह क्या बाकी पारान तो वरिया खूबसूरत आवाज मज तम नवा वनान तो अलबत्ता यह वीडियो बनो मे अम मूजूब रातुक ज़वरी ब्रोह तमो तशरीफ ओनमुत सनिस गामस मज तो वरिया खूबसूरत नवा वोन तमो ये तो वरिया अफसोस इंसानस गसान गोड वुचान कह असलियत तिमन मज, अलबत्ता ये पत सो तिमन मज सोई खामी वुचान वरिया अफसोस गसान। अलबत्ता खुदा सोरे जान वोल यमिस यस तमिस हिदायत करान वो तो इज़्ज़ु मन तशा वो तो ज़िल्लु मन तशा, खुदा यमिस यस तमिस दी इज़्ज़त तो यमिस यस तमिस कर जलील तो रुसवा। तो यिथकन यम ज़वरी ब्रोह आम सनिस गामस मज तो मे तस न पाय कह अड़ो लड़को तिवन अड़ो दोस्तों तिवन दोप यम इथकन रिकॉर्ड वनान या गलत यम बात वनान तो यम तो मे न पाय कहें। अलबत्ता यम सात वो यूट्यूबस पे वुच बह वन ये कह चाहे यम गलत करान क्या करान इन पन्नस पान, यानी प्रथ कंस पन पन नाम आमाल अमिस सुबह पन नाम आमाल तुलन तो हावन ब्रोह कन मे पन नाम बह वन ये बह कुस तालिम दीन तहदिस खदमत ना बहुस गुनहगार लकुट मकुट तालिब इलम तहदिस खदमतस मज यम तमाम नो हकान तहदन वो इथकन तहदन बूटन हूँ सह गर्द बह तहदिस खदमत मज बयान कर सनिस शी कौमस मज इस शख्सियत आसन यमिस जन खूबसूरत आवाज युस इमाम हुसैन अलैहिस्सलाम सुंद कलाम वन अमि ज़बान, अलबत्ता अमि ज़बान पर पत गलत शार पर अमि ज़बान यह वरिया वो वरिया गुनाह अलबत्ता इमाम हुसैन अलैहिस्सलाम तमामन
خٲطرٕ نجات یہِ چھُ دعوت دِوان تُہۍ یِیِو مےٚ نِش ہِدایتُک یُس شمع چھِ اِنشاءاللہ اَمہِ ہِدایتٕکۍ شمع سۭتۍ گژھو أسۍ تہِ روشن تِم تہِ گژھن روشن یِمو زنہٕ غلط کامہِ یِمو زن گۄناہ آسن کٔرمٕتۍ بہٕ وَنہٕ ییٚتٮ۪تھ بیٛاکھ کَتھ تُہنٛدِس خدمتس منٛز کَرٕ عرض اگر مےٚ رِکاڈ آسہِ بوزُن چاہے مےٚ آسن فِلمہٕ وٕچھنہِ چاہے مےٚ آسہِ کانٛہہ تہِ گۄناہ کٲم انجام دِنۍ یُس نہٕ جٲیز آسہِ کِہیٖنۍ مےٚ پَزِ خٲلی اگر بہٕ دِمہٕ خۄدا رٔچھِنۍ تَمہِ نِش بہٕ گژھٕ نہٕ دیُن کِہیٖنۍ اگر بہٕ یژھان چھُس رِکاڈ بوزُن بہٕ گژھٕ تیٚلہِ اِیر فون لاگُن تہٕ بوزنہٕ رِکاڈ تہٕ تَمہِ سۭتۍ کیٛاہ گژھِ تَمہِ سۭتۍ گژھِ مےٚ پَنُن پانٕے یوت مُبتلا یِمن گۄنہَن منٛز البتہ اگر بہٕ یِہوے رِکاڈ یِہوٚے فِلم یِہوٚے بٲتھ یُس زَن غلط طٔریٖقَس منٛز آسہِ وَننہٕ آمُت أکِس یوٗٹیوٗب چَنلہِ پٮ۪ٹھ کھالہٕ تہٕ سِٹیٹَس تھاو فیس بُک سِٹیٹَس تھاو تہٕ تمام بہٕ چھُس تمامَن وَنان خٲلی أکِس نفرَس خٲطرٕ نہٕ بہٕ وَنہٕ پنٛنہِ خٲطرٕ چھِ مےٚ گۄڈٕ پنٛنہِ خٲطرٕ نصیحت تٕہٕنٛدِ خٲطرٕ چھُس یہِ باعثِ تذکُر عرض کَران زِ یِہوٚے نفر تھایہِ پَتہٕ سِٹیٹَس یِتھ کٔنۍ یِم رِکاڈ تھایہِ تہٕ اَمہِ سۭتۍ کیٛاہ گژھِ یِم تہِ وٕچھَن وٲلۍ آسَن اگر اَتھ ویٖڈیوَس پٮ۪ٹھ مِلیَنَن منٛز ساسَن منٛز وِو آسَن آمژٕ یعنی وٕچھَن والیو آسہِ وٕچھمُت یہِ ساسَن منٛز تہٕ تِم اگر تِمو منٛز اَکھ نفر گوٚو یا تِمو منٛز تِم تمام نفر گٔے گۄناہَن منٛز مُبتلا تہٕ گژھن تہِ مُبتلا تِکیٛازِ یہِ رِکاڈ یہِ بوزُن چھُ حرام آسان تہٕ تِم تہِ چھِ اَمہِ سۭتۍ مُبتلا گژھان یِتھُے تِم گٔے مُبتلا تِہٕنٛدۍ تہِ گۄناہ چھِ أمِس اِنسانَس کھسان ییٚمہِ یہِ رِکاڈ یہِ بٲتھ یہِ غلط طٔریٖقَس منٛز چھِ آسان ووٚنمُت یا اگر بہٕ سِٹیٹَس تھاوٕ یہِ رِکاڈ تہٕ اَمہِ سۭتۍ گژھِ نہٕ بٕے یوت گۄناہَن منٛز گیٖر کہِ یُس وٕچھَن وول اوس سُہ بِچار اوس نہٕ یَژھان وٕچھُن مگر ییٚلہِ تٔمِس برونٛہہ کَنہِ یہِ کۄنٹٮ۪نٛٹ آو تٔمۍ وٕچھ سُہ تہِ گوٚو گۄناہَن منٛز مُبتلا تہٕ اَسہِ پَزِ صحیح کوٗشِش پَزِ اَسہِ کَرٕنۍ پرٛٮ۪تھ ؤری چھِ اِمام حُسین علیہ السلام اَسہِ دعوت دِوان یِمَن محرم کٮ۪ن مجلِسَن منٛز نجاتٕچ کِشتِچ یُس زَن ہِدایتُک چراغ یہِ چھِنہٕ خٲلی محرمسٕے یوت منٛز کِہیٖنۍ بلکہِ محرم پَتہٕ تہِ گژھِ اَسہِ پاے یِتھ کٔنۍ نٮ۪مازِ ہٕنٛز مِثال دِمہٕ بہٕ تۄہہِ اَکھ تُہٕنٛدِس خدمتَس منٛز کَرٕ بہٕ یہِ اَکھ واقعہ عرض ییٚتٮ۪تھ زِ رِوایتَن منٛز چھِ آمُت اَکہِ دۄہ اوس رسول اللہ صلی اللہ علیہ وسلم تِم ٲسۍ نٮ۪ماز پَران تہٕ اَتہِ آو اَکھ نفر یُس زَن غلط کامہِ اوس کَران شراب اوس چٮ۪وان تہٕ یہِ آو یہِ اوس پرٛٮ۪تھ دۄہ یِوان نٮ۪ماز پَرنہِ یہِ تہِ اوس جماعتَس منٛز شِرکت کَران اَتٮ۪تھ نٮ۪مازِ جماعتَس منٛز تہٕ یِم اصحاب چھِ یِم ؤتھۍ یِمو ووٚن رسول اللہ صلی اللہ علیہ وسلم یا رسول اللہ اَسہِ ؤنۍتو یُس زَن یہِ شخص چھُ یہِ چھُ گۄناہ گار یہِ چھُ ییٖتیٛاہ گۄناہ آسان کَران یہِ چھُ کھُلے عام گۄناہ کَران یہِ کیٛازِ چھُ یور نٮ۪ماز پَرنہِ اَسہِ پَزِ نہٕ أمِس دِنۍ یور یِنہٕ کِہیٖنۍ مگر رسول اللہ صلی اللہ علیہ وسلم فرمان دَپان چھُکھ اگر یہِ گۄناہ تہِ کَرِ تہٕ اَکھ دۄہ واتہِ یِہوٚے نٮ۪ماز بَدلایہِ أمِس تہٕ یِہوٚے نٮ۪ماز بَنہِ وجہ یُس أمِس یِمو غلط کامیو نِش رُکایہِ یِتھَے کٔنۍ اِمام حُسین علیہ السلام سٕنٛز یُس زَن یہِ آز محرم چھِ اَسہِ خۄدایَن توفیٖق کوٚرمُت اَتھ یَتھ محرمَس منٛز اَسہِ تہِ پَزِ اگر کانٛہہ گۄناہ گار تہِ شخص آسہِ سُہ یی یَتھ محرمَس منٛز اِنشاءاللہ یِہوٚے محرم یِہوٚے بَدلایہِ تٔمِس یِمَے مجلِس بَدلاوَن تٔمِس البتہ یہِ گژھِ نہٕ گژھُن ییٚتٮ۪تھ کِہیٖنۍ بیٛاکھ مِثال اُستاد محترم سجاد نقوی صٲب فرمان زِ اگر کانٛہہ نٮ۪ماز پَرنہِ چھِ گژھان مسجد منٛز تہٕ أمِس چھِ آسان ٹوٗپۍ لٲگِتھ بیٚیہِ چھُ آسان سجدٕ گاہ یُتھُے نٮ۪ماز پَرنہِ چھِ گژھان یہِ چھِ مۄکلاوان نٮ۪ماز پٔرِتھ پَتہٕ چھِ آسان ٹوٗپۍ تہٕ سجدٕ گاہ چھِ آسان مسجد منٛز تھاوُن تہٕ پَتہٕ چھِ آسان اِنسانَس نٮ۪بر نیرُن دَپان یہِ چھِ اَتٮ۪تھ یہِ کَران یہِ نفر کیٛاہ چھِ اَتٮ۪تھ کٲم کَران یعنی أمِس چھِ ٹوٗپۍ تہِ تھاوٕنۍ ییٚتہِ سجدٕ گاہ تہِ تھاوُن یہِ چھِ تھاوان ٹوٗپۍ أتی سجدٕ گاہ أتی حتیٰ کہِ أتھۍ سۭتۍ چھِ تھاوان نٮ۪ماز تہِ مسجدے منٛز پانَس سۭتۍ چھِنہٕ یہِ نٮ۪ماز سۭتۍ دِوان کِہیٖنۍ أسۍ گژھو نہٕ تِتھۍ آسٕنۍ أسۍ گژھو نہٕ تِم نٮ۪ماز گُزار آسٕنۍ اگر بہٕ دُکانَس پٮ۪ٹھ گژھِ مےٚ گژھِ یہِ نٮ۪ماز سۭتۍ آسٕنۍ اگر بہٕ کُنہِ تہِ جایہِ گژھٕ کالیج گژھٕ یونیورسٹی گژھٕ مےٚ گژھِ یہِ نٮ۪ماز پانَس سۭتۍ آسٕنۍ یۄس مےٚ وٕنۍکٮ۪س مسجد منٛز پٔر گرِ پٔرٕم نٮ۪ماز مےٚ گژھِ یہِ سۭتۍ آسٕنۍ پانَس سۭتۍ یِتھَے کٔنۍ محرم اِمام حُسین گژھِ مےٚ یاد آسُن اگر بہٕ محرمَس منٛز اوسُس نَوَہ وَنان بہٕ اوسُس محرمَس منٛز وَدان اِمام حُسین علیہ السلامَس بہٕ گژھٕ برابر ؤری کِس ؤریَس گژھِ مےٚ اِمام حُسین علیہ السلام سُنٛد محبت دِلَس منٛز آسُن تہٕ تٔمۍ سُنٛد یُس اِمام حُسین علیہ السلام یِتھ کٔنۍ ووٚنمُت چھُ تَتھ پٮ۪ٹھ عمل کَرنٕچ کوٗشِش کَرٕنۍ پرٛٮ۪تھ ساتہٕ پرٛٮ۪تھ کُنہِ دۄہَس منٛز تَوَے وَنان کُلُّ یومِن عاشوٗرا کُلُّ اَرضٍ کربلا یعنی پرٛٮ۪تھ کانٛہہ دۄہ چھِ عاشوٗرا تہٕ پرٛٮ۪تھ کانٛہہ زٔمیٖن چھِ کربلا
प्रथ कह दो आशूरा मतलब यानी यह खाली यमन 10 दोहन कहें बल्कि तमाम वरी किस वरियस गस यह करबला तो आशूरा आसन सान दिलन मज न कि मुहर्रम मकलियात पत गसो पन मेमोरी कार्ड बे नवा कर तमो मज डिलीट पत बे रिकॉर्ड बोज ना यह अफसोस इंशाल्लाह खुदा दुआ जी इंशाल्लाह ये मुहर्रमस मज खुदा दिन तमाम तौफीक पन किरदार बदलावनुक इंशाल्लाह यम ते रिकॉर्ड या गलत काम करान इंशाल्लाह खुदा दिन तमन तमाम हिदायत अस करन हिदायत अता असल हिदायत अस दिन तौफीक ते करो गसो अन इमाम हुसैन अलैहिस्सलाम सज किश्ती नजात किश्ती इमाम हुसैन अलैहिस्सलाम अस दिन तौफीक खुदा गसो अत मज इंशाल्लाह सवार सही करो कोशिश करो यत मुहर्रम हरामस मज इंशाल्लाह पन किरदार बदलावन इंशाल्लाह खुदा वंद मुताल दीन तौफीक ये मजलिस अज़ा बर्पा करनुक तो ये मजलिस अज़ा हमेश के लिए तमाम दुनिया तैन वातान करिन इंशाल्लाह खुदा तौफीक अता तबी करिन खुदा वंद मुताल सानन दिलन बरिन हिदायत से इंशाल्लाह वस्सलामु अलैकुम व रहमतुल्लाहि व बरकातुहू इल्तिमास दुआ।